علیہ وسلم سٕنٛز بٔڑ بارٕ صفت، سۄ گٔے عدلٕچ صفت، انصافٕچ صفت تہٕ برابری ہٕنٛز صفت۔ اتھ چھُ قرآنس منٛز یِوان وننہٕ مساوات، برابری۔ حضرت رسول اعظم صلی اللہ علیہ وآلہ وسلم یُس منٛز صفت، سۄ گٔے برابری۔ اوترٕ پٮ۪ٹھ کٔرۍ مےٚ واریاہ صفات بیان۔ یہِ کم چھِ تِم چیٖز یِمو سۭتۍ کامیاب گوٚو حضرت رسول اکرم سُنٛد تبلیغ۔ مساوات گٔے برابری، ہِچھر۔ ہم ٲسۍ رسول نازنین صلی اللہ علیہ وآلہ وسلم صحابین متعلق تہِ مساواتٕکۍ قٲیِل، پرٛٮ۪تھ متعلق۔ کہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد فرمانٕے چھُ یِہوٚے کہِ اگر مہٕ وٕچھِو، انسان چھُ، پرٛٮ۪تھ کانٛہہ انسان یِہوٚے، ذات کِس تناظرس منٛز یا مال و متاع کِس یا کُنہِ تہِ، کٲنٛسہِ چھےٚ ذات تھٔز، اَمیُک مطلب گوٚو نہٕ یہِ چھُ تھوٚد۔ کٲنٛسہِ چھُ مال تھوٚد، أمِس چھَنہٕ برتری بیٚکِس مومِنَس پٮ۪ٹھ کینٛہہ۔ برتری اگر چھَس، سُہ چھُس تقویٰ لحاظ۔ قرآن مجید تہِ چھُ یی فرماوان، "ان اکرمکم عند اللہ اتقاکم۔" ییٚمِس پرہیزگٲری چھِ، تقویٰ چھُ، سُے چھُ خۄدایَس نزدیٖک۔ خۄدایَس چھُنہٕ سُہ ٹوٹھ ییٚمِس مالَس پٮ۪ٹھ پننہِ جایہِ فخر آسہِ۔ چوٗنٛکہِ یہِ اوس مُمکِن پتھ کالہِ دورِ جاہلیتس منٛز، یِمن دۄہن اسلامُک ظہوٗر وُنہِ گژھنَے اوس۔ لُکھ ٲسۍ طرفاتو پٮ۪ٹھ یِوان خانہ کعبس حجس، تہٕ خانہ کعبٕچ عظمت ٲس تِمن دۄہن تہِ۔ مگر خانہ کعبس منٛز یِم بُت ٲسۍ، یِم ٲسۍ یِوان اورٕ حج کرنہِ، پتہٕ ٲسۍ بیٚہوان خانہ کعبہٕ کِس اتھ نیٚبرٕ کنہِ برانٛدس پٮ۪ٹھ، یا مسجد الحرام کِس اتھ خانہ کعبہٕ کِس اتھ آنگنس منٛز۔ پتہٕ تاریخ لیکھان، یِم عربٕکۍ لُکھ ٲسۍ پنٕنۍ بٔڑیمی ونان۔ کانٛہہ اوس ونان، مثال، مےٚ چھُ یوٗتاہ مال، کانٛہہ اوس ونان، مےٚ چھِ ییٖتۍ کٹھ، ییٖتیٛاہ مویشی۔ کانٛہہ اوس ونان، میٲنِس مٲلِس ٲس یِتھ پٲٹھۍ، اولاد ٲسِس ییٖتیٛاہ۔ تھٮ۪کان ٲسۍ أتھۍ پٮ۪ٹھ، تھٮ۪کان ٲسۍ أتھۍ پٮ۪ٹھ۔ سٲنۍ اجداد ٲسۍ ییٖتیٛاہ۔ خۄداوندِ کریٖمن فرموو، نہ، تھٮ۪کھ چھَنہٕ اَتھ پٮ۪ٹھ کینٛہہ، فخر چھُنہٕ اَتھ پٮ۪ٹھ کینٛہہ۔ فخر چھُ ایٖمانس پٮ۪ٹھ، فخر چھُ کردارس پٮ۪ٹھ۔ یہِ سورُے یَتھ پٮ۪ٹھ تُہۍ فخر کران چھِو دُنیاہَس منٛز، یہِ چھُ سورُے ییٚتی ترٛاوُن۔ یہِ تور نیُن چھُ، تَتھ پٮ۪ٹھ کٔرۍتو فخرا کانٛہہ۔ گوٚو، حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلمس وَنو أسۍ شیٚیِم سبب کامیٲبی ہُنٛد۔ مےٚ ووٚن گۄڈٕنیُک وجہ اوس لُکن منٛز اوس لُکنُے ہیوٗ۔ دوٚیِم اوسُس انتقام اوس نہٕ ہٮ۪وان۔ ترٛیٚیِم سبب ووٚن مےٚ صبر۔ بیٚیہِ تہِ کٔرۍ مےٚ واریاہ سبب بیان۔ أزیُک سبب تہٕ أزیُک وجہ چھُ مساوات تہٕ برابری۔ اگر کانٛہہ تہِ وۄپر نفر یی ہے، ییٚمۍ نہٕ آسہِ ہے اَمہِ برٛونٛہہ رسول اکرم صلی اللہ علیہ وآلہ وسلم بُتھِ وُچھمُت، ییٚمۍ نہٕ بُتھِ آسہِ ہا وُچھمُت، پتہٕ دَپہِ ہا سُہ رسول کریم کَتہِ؟ دَپان ٲسۍ، ییٚکیٛاہ مسجد منٛز چھُ بِہِتھ۔ اَتہِ اوس نہٕ ہٮ۪کان سُہ تشخیٖصٕے دِتھ، یِمو منٛز کُس چھُ حضرت محمد صلی اللہ علیہ وآلہ وسلم۔ ییٖتۍ نفر اگر بِہِتھ چھِ گولٲیی منٛز، رسول اکرم کُس ژھانٛڈان اوس؟ تۄہہِ منٛز کُس چھُ رسول؟ اَمیُک مطلب کیٛاہ گوٚو؟ یعنی برابری اوس تِتھ پٲٹھۍ حضرت رسول اکرم پننٮ۪ن صحابین سۭتۍ بیٚہوان، پننٮ۪ن یارن تہٕ یاورن سۭتۍ بیٚہوان۔ تِم یتھ جایہِ بیٚہن، الگ اوس نہٕ کانٛہہ انتظام رسول اکرم سٕنٛدِ خٲطرٕ۔ کُنہِ قٕسمُک تھزر اوس نہٕ رسول اکرم سٕنٛدِ خٲطرٕ۔ پرٛزناونہٕ اوس نہٕ یِوان یِمو منٛز کُس چھُ حضرت محمد صلی اللہ علیہ وسلم۔ گوٚو، ہم نہ اوس لباس سۭتۍ یِوان پرٛزناونہٕ، کیٛازِکہِ أکِس جایہِ چھُ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم گژھان جنگل، بیابان، صحابی چھِکھ سۭتۍ۔ رسول نازنین صلی اللہ علیہ وآلہ وسلم چھُکھ فرماوان، ساروی کھۄتہٕ سخ کٲم یۄس آسہِ، سۄ دیٖزیو تُہۍ مےٚ۔ ساروی کھۄتہٕ سخ کٲم۔ یا مسجد نبوی ییٚلہِ بناوٕنۍ ٲس، کانٛہہ صحابی اوس نہٕ یژھان، یا رسول، تُہۍ کتہِ کٔرِو پننہِ اتھٕ کٲم؟ دپان چھُکھ، نہ، سخ کٲم دِیِو مےٚ، سہل کٲم کٔرِو تُہۍ۔ یہِ اوس طریٖقہ کار حضرت رسول اکرم صلی اللہ علیہ وسلم۔ توے ٲسۍ رسول کریم فرماوان، "ائتونی باعمالکم ولا بانسابکم"، پننہِ عملہٕ ہٲیِو مےٚ، پننہِ عملہٕ ہٲیِو مےٚ، انساب مہٕ ہٲیِو۔ انساب گوٚو نسب، مےٚ اوس مول یہِ، بٔڈِ بب اوسُم یہِ، بڈٕ بٔڈِ بب اوسُم یہِ۔ رسول کریم ونان، مےٚ چھُنہٕ اتھ سۭتۍ، تِم مہٕ ہٲیِو، نسب مہٕ ہٲیِو مےٚ۔ ائتونی باعمالکم، عملہٕ پننہِ ہٲیِو، کردارا ہٲیِو کیٛاہ چھُو، بٔڑِمی مہٕ ہٲیِو مےٚ۔ ساروی کھۄتہٕ بوٚڑ وجہ، کانٛہہ تہِ مُبلِغ ٲسۍتن یا سیٲسی رہنما ٲسۍتن یا مذہبی رہنما ٲسۍتن، اگر مساواتٕچ تہٕ اِکویلٹی ہٕنٛز صفت أمِس منٛز چھِ، یہِ چھُ لُکن منٛز محبوب گژھان۔ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم کیازِ گٔے کامیاب تہٕ کیازِ گٔے محبوب؟ تٔمِس منٛز ٲس مساواتٕچ صفت، برابری ہٕنٛز صفت۔ تٔمِس اوس نہٕ کانٛہہ بوٚڑ، کانٛہہ لۄکُٹ۔ یہِ چھِ اَسہِ پَے، اصحابن ٲسۍ زٕ قٕسم۔ کینٛہہ ٲسۍ أمیٖر اصحاب، کینٛہہ ٲسۍ اصحابِ صفہ، تِم ٲسۍ واریاہ غریٖب، تِمن اوس نہٕ مکان تہِ پنُن کِہیٖنۍ۔ اَکہِ دۄہ چھُ أکِس مجلِس منٛز بِہِتھ، چوٗنٛکہِ أمیٖرس چھُ پننہِ جایہِ آسان عادت اکھ، یہِ چھُ ہیوٚر کُن بیٚہوان، ڈٔکھِس بیٚہوان، غریٖب چھُ پننہِ حیثیتہِ حسابہٕ بۄن کُن بیٚہوان۔ أتھۍ منٛز ژایہِ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ علیہ السلام۔ حضرت بلال ہی تھٔدۍ صحابی، برگزیدہ شخصیت، مگر بہرحال یِم ٲسۍ اصحابِ صفہو منٛز، أمیٖر صحابیو منٛز ٲسۍ نہٕ، چوٗنٛکہِ یِم جناب بلال ٲسۍ برونٛہہ غۄلام، پتہٕ آیہِ غۄلٲمی تَل یِم آزاد کرنہٕ۔ حضرت بلالن وٕچھ نہٕ بۄنہٕ کنہِ جاے کِہیٖنۍ یِمن غریٖبن منٛز، یہِ کھوٚت تھوڑا ہیوٚر پہمتھ، أکِس خۄجس نِش بیوٗٹھ، أکِس أمیٖرس نِش بیوٗٹھ۔ رسول اکرم صلی اللہ علیہ وآلہ وسلمن ترٛٲو نظر، اَتہِ وٕچھُن ییٚمِس خۄجس نِشن، ییٚمِس أمیٖر نفرس نِشن حضرت بلال بیٖٹھۍ، یہِ أمیٖر نفر پنٕنۍ عبا تھاوان سایڈس، یہِ گیپ تھاوان پانس تہٕ أمِس درمیان۔ یہِ چھُ گژھان، یہِ چھُ انسان سٕنٛز فطرت۔ اگر کانٛہہ مٔزوٗر آسہِ تہٕ یورٕ آسہِ کانٛہہ تھوٚد نفر، افسر آسہِ، مٔزوٗر گۄڈٕ بیٚہہِ نہٕ سُہ افسرس نِش کینٛہہ، وۄنۍ اگر بیوٗٹھ تہِ الگٲب، پتہٕ وٕچھو زِ تٔمِس تھٔدِس نفرٕ سٕنٛز یا آفیسر سٕنٛز رِیَکشَن کیٛاہ آسہِ۔ یا بہٕ گژھٕ نہٕ ییٚمِس سۭتۍ یُن ماننہٕ کِہیٖنۍ۔ یہِ چیٖز کوٚر نوٹِس حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ دوٚپمَس أمِس أمیٖر صحابیَس، ژےٚ ما چھی باسان چانٮ۪ن پونٛسَن منٛز چھُ عزت؟ ژےٚ ما چھی باسان یِمَن رۄپیَن منٛز چھُ عزت؟ ژےٚ ما چھے پَے یہِ کُس نفر آو ژےٚ نِش بیٚہنہِ؟ أمِس چھُ خۄداوندِ کریٖمَن سُہ عزتھا بخشمُت۔ حضرت بلالس چھِ سۄ عظمتھا خۄدایَن بخشمٕژ کہِ میٲنۍ کوٗر حضرت فاطمۃ الزہرا چھِ أمِس سلام آسان سوزان۔ میٲنۍ دۄختر صدیقۃ الشہیدہ اُم ابیہا فاطمۃ الزہرا سلام اللہ علیہا چھِ أمِس سان کیٛاہ سلام سوزان۔ اَمہِ کیلیبرُک، اَمہِ تھزرُک چھُ یہِ صحابی۔ گوٚو اَتہِ نَسَن ہوو حضرت رسول نازنیٖنَن کہِ پونٛسہٕ چھُنہٕ عزت، نسب چھُنہٕ عزت، سوشل سٹیٹس چھُنہٕ عزت۔ عزت اگر میلان چھُ، سُہ چھُ اَمے ڈیڈِ تل میلان، اَمے دروازٕ تل میلان، یُس دروازے رسول خدا چھُ تہٕ دروازے حضرت فاطمۃ الزہرا چھُ۔ صلوات۔ گوٚو حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدیو صفاتو منٛز اکھ بٔڑ بار صفت ٲس یہِ کہِ تِم ٲسۍ برابری، مساوات۔ کانٛہہ اوس نہٕ تِہنٛدِ نظرن منٛز تھوٚد، کانٛہہ اوس نہٕ بۄن، سٲری ٲسۍ ہِہی۔ مدیٖنس منٛز چھِ اَکہِ دۄہ گٔمٕژ ژوٗر۔ اکھ مُسلمان ژاو بیٚکِس مُسلمانس دارِ کِنۍ ژوٗرِ۔ أمِس اوس کُس تام درٛوٚگ چیٖزا أمِس مُسلمانس اَتہِ کمرس منٛز، ییٚمِس مُسلمانس ٲس نظر پیٚمٕژ، نیوٗنس سُہ درٛوٚگ چیٖز، بوٚرُن ٹھیلس منٛز یا تھووُن عبایہِ منٛز یِتھ پٲٹھۍ ژوٗرِ أمۍ مُسلمانن۔ ووٚتھ تہٕ ژوٚل۔ ہُمِس توٚر فِکرِ، مےٚ آو کُس تام ژوٗر گرِ، گٔے شہرت ژوٗر، ژوٗر، ژوٗر۔ لگووُکھ نیٚبرٕ کِنۍ کاڈن، ہے، تلٲشی کٔرِو سا۔ ییٚمۍ مُسلمانن یہِ درٛوٚگ چیٖزا ژوٗرِ نیوٗ، یہِ پھسیو، وۄنۍ کیٛاہ کرِ؟ أمِس آو نہٕ کِہیٖنۍ تہِ ذہنس منٛز۔ یہِ گوٚو أکِس دُکاندارس، دوٚپنس، ہے، ژٕ چھُکھ اوٹ کٕنان؟ یہِ اوس اوٹ کٕنان۔ دوٚپُس، مےٚ دِ سا نٮ۪صٕف اوٹ ترٛوڈٕ۔ ہیوٚتُن مُسلمانس، أمِس دُکاندارس ٲٹھ ترٛوڈا نٮ۪صٕف، تُلُن یہِ عبایہِ منٛز چیٖز، بوٚرُن اَتھ ٲٹھ ترٛوڈس منٛز، پٮ۪ٹھٕ تھوونس اوٹ، تھووُن نکھس کٮ۪تھ۔ بُتھِ چھِ وۄنۍ تلٲشی، وۄنۍ کیٛاہ بنہِ؟ أمِس مُسلمانن دوٚپُن، ہے، اگر مےٚ تلٲشی کرن ٲٹھ ترٛوڈ، اَتہِ نیرِ یہِ چیٖز، بہٕ پھسہٕ، تہٕ ژوٗرٕ سُنٛد انجام چھُ پَیی اِسلٲمی حکوٗمتس منٛز کیٛاہ چھُ آسان۔ وۄنۍ کیٛاہ کرٕ بہٕ؟ أمِس آو نہٕ کِہیٖنۍ، اَتٮ۪تھ اوس یہوٗدۍ اکھ روزان، یہوٗدۍ سُنٛد گرا اکھ اوس۔ یہِ گوٚو توٗرۍ، دوٚپنَس، ہے، بہٕ چھُس اکھ بندے خۄدایا مُسلمانا، تہٕ یہِ تھاو ژٕ یہِ امانت أتی، یہِ چھُ اوٹ، یہِ تھاو تہٕ پننہِ گرِ یہِ برٛانٛدس پٔتۍ کِنۍ۔ دوٚپُس، ٹھیٖک چھُ، مےٚ کیٛاہ حرج، تھاو سا۔ وۄنۍ ما آو ژوٗر اَتھِ کِہیٖنۍ۔ وۄنۍ لٔج گرٕ پتہٕ گرٕ تلٲشی۔ یُتھُے وۄنۍ یِم سپاہی آے، گرٕ پتہٕ گرٕ لوگُکھ ژھانٛڈو تہٕ اَتہِ کوٚرُکھ یہوٗدِس تہِ وۄنۍ تلٲشی۔ یہوٗدِس درٛاو گرِ ٲٹھ بیگ، ٲٹھ بیگس منٛز درٛاو یہِ چیٖز۔ وۄنۍ کٔمۍ چھِ ژوٗر کٔرمٕژ؟ یہوٗدۍ۔ پھسیو یِہوٚے۔ یہِ چھُ قسم کران، نہ کُس تام آو، تٔمی تھوٚو یہِ، مےٚ چھَنہٕ خطا اَتھ منٛز کینٛہہ، مےٚ چھو نہٕ پَے، یہِ چھُنہٕ مےٚ ژوٗرِ نیوٗمُت۔ دوٚپُس، نہ نہ، اَتھ چلہِ نہٕ کِہیٖنۍ، نیوٗکھ رَزٕ کٔرِتھ۔ مگر واتنووُکھ بخدمتِ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ اللهم صل على محمد وآل محمد۔ وۄنۍ چھِ پَیی، اگر بیٚیہِ کُنہِ جایہِ ظُلُم گژھِ، مگر رسوٗلِ کائناتَس برٛونٛہہ کنہِ ہیٚکہِ نہٕ ظُلُم گٔژھِتھ مظلوٗمَس پٮ۪ٹھ۔ سُہ چھُنہٕ سوالٕے۔ اَتھ دربارَس منٛز، اَتھ حضوٗرَس منٛز تہٕ اَتھ درگاہَس منٛز چھُنہٕ ظُلُم گژھان مظلوٗمَن پٮ۪ٹھ کِہیٖنۍ۔ أنۍ مُسلمان آیَس برٛونٛہہ کُن، دوٚپُس، یا رسول اللہ، فلٲنۍ مُسلمانَس چھُ چیٖز آمُت ژوٗرِ نِنہٕ۔ اَسہِ کَرے تلٲشی سٮ۪ٹھاہ، اینڈَس درٛاو یہوٗدۍ سٕنٛدِ گَرِ، یِہوٚے چھُ ژوٗر۔ تہٕ وۄنۍ کٔرۍوُس حد جٲری جلدی، کیٛاہ چھُ کَرُن تہٕ أسۍ دِمو أمِس پنشمنٹ۔ رسوٗلِ اکرم صلی اللہ علیہ وآلہ وسلم وٕچھُکھ برابری تہٕ مساوات، دوٚپنَس، نہ، وُنہِ گوٚو نہٕ ثٲبِت، تُہۍ ہیٚکِو نہٕ أمِس ژوٗر ؤنِتھ کینٛہہ۔ جناب، یہِ درٛاو أمِس گَرِ، دوٚپنَس، اَسہِ وٕچھ پنٛنیو أچھو، أچھو وٕچھمُت چھُنہٕ کُنہِ ساتہٕ پوٚز آسان۔ کَنو بوٗزمُت چھُ اَپزُے آسان، أچھو وٕچھمُت تہِ چھُنہٕ پوٚز آسان۔ وۄنۍ کیٛاہ کَرو؟ دوٚپُس، نہ، وُنہِ پرٛٲرِو۔ وَن سا ژٕ پنٛنِس حقَس منٛز، ژےٚ کِتھ پٲٹھۍ چھُے پَنُن دِفاع؟ دوٚپُس، جناب، کُس تام مُسلمان آو، شکل چھَنہٕ تٔمۍ سٕنٛز یاد، ناو چھَم نہٕ پَے، تٔمی تھوٚو امانتن یہِ گَرِ۔ رسوٗلِ کریٖمَن اَننٲے بیٚیہِ تہِ کینٛہہ نفر، نظر دِیِو وغیرہ، ہُہ یہِ۔ اَتہِ درٛاے جوان زٕ، تَلہٕ سا اَسہِ ہٲیِو ٹھیلہٕ کیُتھ چھُ۔ اَسہِ ہٲیِو وۄزُل ٹھیلہٕ، یہِ اوٹ چھُ کٕنان فلٲنۍ دُکاندار۔ یِم ٹھیلہٕ چھِ آسان تٔمۍ سٕے۔ اوٚنُکھ سُہ دُکاندار وۄنۍ، وَن سا، یہِ چھا چون؟ دوٚپُس، آ۔ یہِ کٔمۍ نیوٗ راتھ؟ ییٚمۍ یہوٗدۍ نیوٗ؟ دوٚپنَس، نہ، أمۍ نیوٗ نہٕ کینٛہہ۔ یہِ ہسا نیوٗ کٔمۍ تام ہُمِس فلٲنۍ مُسلمان، یُس ہُتٮ۪ن چھُ روزان۔ تٔمِس اوس کُس تام چیٖز اَتھَس کٮ۪تھ، سُے بوٚرُن اَتھ منٛز۔ بہرحال، تہٕ اوٚنُکھ مُسلمان وۄنۍ رٔٹِتھ۔ وَن سا، یہِ چھُے ژےٚ ہیوٚتمُت، گۄڈٕ ہیوٚت نہٕ تٔمۍ قبوٗلٕے، بہرحال پَتہٕ کوٚرُن قبوٗل۔ دوٚپُن، آ، یہِ چھِ ژوٗر مے کٔرمٕژ، یہوٗدۍ چھُ بے خطا، یہوٗدۍ چھُنہٕ اَتھ منٛز مُلوث کِہیٖنۍ۔ کینٛہہ مُسلمان نفر، یِمن گوٚو پننہِ جایہِ سَکھ۔ دوٚپُکھ، پٔتۍ کِنۍ آے نہ کنس تل رسوٗلِ اکرمس، حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس، یا رسول اللہ، وۄنۍ چھُ پھسیومتُے یہوٗدۍ۔ اَسہِ چھُ وٕنکیٚس بیروٗنی طورس پٮ۪ٹھ جنگ چلان یہوٗدٮ۪ن تہٕ مُسلمانن۔ اگر یہِ نِوٕز لیٖک گٔیہِ، لُکھ بوزن یا یہوٗدۍ بوزن یا ہُم مُشرِک بوزن کہِ اصلی چھِ یِمن مُسلمانٕے مُسلمانن ژوٗر کران تہٕ پھران، پتہٕ چھِ کھالان یہوٗدٮ۪ن نکھس۔ اَسے زٔٹ گژھِ یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم، تیٚلہِ کیٛاہ چھُ کرُن؟ تیٚلہِ کیٛاہ چھُ کرُن؟ دوٚپُس، وۄنۍ چھُ یہِ لوٚگمُتُے بُتھِ، یِہوٚے پھساوہون تہٕ مۄکلاوُن، مُسلمان بچاوون۔ یہِ چھا مُمکِن کہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم کرن یہِ؟ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم کوٚر تامُل، ہیٚرِ پیٚیہِ آیت گٔے نٲزِل، یا ایھا الذین آمنوا کونوا قوامین بالقسط۔ یا مسلمانو، مسلمانو، کونوا قوامین بالقسط، دٔرۍ روٗزِو عدلس پٮ۪ٹھ، دٔرۍ روٗزِو عدلس پٮ۪ٹھ، انصافس پٮ۪ٹھ روٗزِو دٔرۍ۔ کونوا قوامین بالقسط شہداء للہ، گوٲہی دِیِو خۄداے سٕنٛدِ خٲطرٕ، کتھ کٔرِو خۄداے سٕنٛدِ خٲطرٕ، ولو علی انفسکم، اگر تۄہہِ پانسٕے خلاف تہِ گوٲہی پیٚیو دِنۍ، مگر دِیِو، حق خٲطرٕ مٕژرٲیِو زبان، ناحقس مہٕ دِیِو ساتھ، غلطس مہٕ دِیِو ساتھ۔ ولو علی انفسکم او الاقربین، اگر رشتہٕ دارن خلاف تہِ پیٚیو نیرُن، او الوالدین، اگر مٲلِس ماجہِ خلاف تہِ پیٚیو نیرُن، مگر نیٖرِو حق خٲطرٕ، حق خٲطرٕ۔ گوٚو حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم پوٗنٛژِم، شیٚیِم نہٕ کینٛہہ، پوٗنٛژِم صفت چھےٚ کہِ عدل تہٕ برابری۔ برابری، مساوات۔ ییٚمِس تہِ لیڈرس منٛز یہِ مساواتٕچ عمل آسہِ، برابری ہٕنٛز عمل آسہِ، سُہ لیڈر چھُ کامیاب۔ ییٚلہِ أسۍ وٕنکیٚس پننہِ معاشرُک قانوٗن وٕچھو، پنٕنۍ سوسایٹی کُن نظر دِمو، أسۍ چھِ کُنہِ ساتہٕ حق کران ذبح مۄنجہِ شرٛاکہِ سۭتۍ، حقیٖقت کران ذبح مۄنجہِ شرٛاکہِ سۭتۍ۔ یہِ چھُم پنُن، أمِس چھِ بہرحال تھوڑا نا رِلیکزیشن چھِ دِنۍ۔ اگر خطا تہِ آسٮ۪س، وۄنۍ چھُم نا یہِ پنُن، أمِس سۭتۍ چھُم لحاظ، یہِ چھُم رشتہٕ دار۔ اسلام چھُنہٕ رشتہٕ دٲری مانان کینٛہہ۔ دیٖن چھُنہٕ رِشتہٕ دٲری مانان کینٛہہ، دیٖن چھُنہٕ یہِ ہسا یہِ برادٔری اَتٮ۪ن چلان کِہیٖنۍ۔ اگر پانس خلاف تہِ آسہِ، حضرت قمبر، یہِ چھُ خاص یار امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سُنٛد، خاص الخاص، خاص الخاص۔ تُہۍ وٕچھِو، دیٖن ما چھُ برادٔری مانان؟ دیٖن ما چھُ مانان، یہِ چھُ میون نفر، وَلہٕ أمِس دِمو رِلیکزیشن؟ نہ، دیٖنس نِش چھُنہٕ یہِ چلان۔ حضرت قمبر چھُ خاص نفر، کُس تامَتھ نفرا اوٚنُکھ، أمۍ چھُ کیٛاہ تام خطا کوٚرمُت۔ یِمن دۄہن ٲسۍ مولا علی ژوٗرِم خلیفہ آمٕتۍ بناونہٕ۔ امیر المومنین ٲسۍ یِمن دۄہن ژوٗرِم خلیفہ۔ اوٚنُکھ یہِ مولا علیَس برونٛہہ کُن علیہ الصلوۃ والسلامس، یا علی، ییٚمۍ چھُ کیٛاہ تام خطا کوٚرمُت، أمِس کٔرِو اسلٲمی حد جٲری۔ چونکہ اسلامی گورنمنٹس منٛز چھُ اکھ اصوٗلا اکھ، چونکہ اسہِ ما چھُ اسلٲمی معاشرُک تہِ یا اسلٲمی حکوٗمتُک سُہ مُشک تہِ ؤژھمٕژ وُنہِ، اسہِ چھَنہٕ پَے، اسہِ چھِ یی پَے۔ اسلٲمی حکوٗمتس منٛز اگر کانٛہہ گۄناہ کرِ، کانٛہہ خطا کرِ، پتہٕ یُس حاکمِ شرع آسان چھُ، سُہ چھُ حد کران جٲری، نہ، یتھ خطہس چھِ أمِس 60 کوڑٕ لایِنۍ، 60 دُر لایِنۍ۔ اگر حاکمِ شرع یہِ حد جٲری کرِ، یا حاکمِ اسلامی امام کرِ، یا نبی کرِ حد جٲری اسلٲمی گورنمنٹس منٛز، سُہ حد چھُنہٕ معموٗلی، سُہ حد چھُ از طرفِ خۄدا آسان۔ کیٛازِ سُہ چھُ آسان قانوٗن، احادیث تہٕ قرآن مُطٲبِق۔ یہِ کران چھِس حد جٲری، جہنمہٕ کہِ نارٕ نِش چھِس بچاوان۔ یہِ چھُ لیکھِتھ قرآنس منٛز چھُ موجوٗد اصوٗل۔ أمِس کیٛاہ تام خطا کوٚرمُت، مولا علی علیہ السلامن دوٚپ، أمِس چھُ یہِ خطا کوٚرمُت، أمِس چھِ 60 تٲزیانہٕ لایِنۍ، 60 کوڑٕ والٕنۍ، 60 یِم لایِنۍ دُرٕ۔ قمبر لایُس سا، کرُس سا حد جٲری، کرُن جہنمہٕ کہِ نارٕ نِش آزاد، ییٚتی کرُس عذاب۔ حضرت قمبر ووٚتھ تہٕ لایان روٗد۔ گٔنٛزراوان چھِ۔ حضرت قمبرن لٲے ترٛےٚ ہُریمان، کٔژ گٔے؟ 83۔ عدلِ علی تہِ وٕچھِو، مولا علی علیہ الصلوۃ والسلام سُنٛد عدل انصاف تہِ وٕچھِو۔ ترٛےٚ لٲیِس ہُریمان، مولاہن دوٚپُس، ہے قمبر، ترٛےٚ لٲیِتھ ہُریمان۔ حضرت قمبر ووٚتھُس، مولا، بہرحال خطا کارٕے اوس، یہِ ما اوس کانٛہہ سٲد تہٕ وۄنۍ گٔیَس ترٛےٚ ہُریمان، چلو ٹھیٖک چھُ۔ دوٚپنَس، نہ، یہِ چھُنہٕ چلان۔ دوٚپنَس، 60 لایِنۍ، حُکمِ خۄدا چھُ 60 چھَس لایِنۍ۔ ترٛےٚ کِتھ پٲٹھۍ لایَکھ ژٕ؟ حضرت قمبرس ژاے تھار، کیٛازِ أمِس چھِ پَے، یہِ حظ چھُ امیر المومنین، یُس نہٕ پننِس بٲیِس تہِ چھُنہٕ دیٖن کِس بارس منٛز لحاظ وٕچھان۔ یا علی، وۄنۍ کیٛاہ چھُ کرُن؟ دوٚپُس، کِہیٖنۍ چھُنہٕ کرُن۔ یِم ترٛےٚ ژےٚ أمِس لٲیِتھ ہُریمان، ژٕ تُل پننِس کمرس قمیٖض تھوٚد، بہٕ لایے یِم ترٛےٚ ژےٚ واپس۔ اسلام چھُ یِہوٚے عدل منٛگان، اسلام چھُ یِہوٚے انصاف منٛگان۔ حضرت ابو اعلیٰ مودودی رحمۃ اللہ علیہ، بڑٕ اصل اہل سنتن ہٕنٛدۍ بہلہِ پایہِ عالمِ دین، محقق۔ خلافت ملوکیتس منٛز چھُ تِمو لیوٗکھمُت کہِ حضرت علی علیہ الصلوۃ والسلامس برونٛہہ کیٛاہ اوس اسلام کِس ناوس پٮ۪ٹھ گژھان، رشتہٕ دارن کِتھ پٲٹھۍ ٲسۍ پوسٹ یِوان فراہم کرنہٕ، رشتہٕ دار تہٕ زامتٕرۍ کِتھ پٲٹھۍ ٲسۍ یِوان کُنہِ شہرٕکۍ گورنر بنان۔ یہِ چھِ تاریٖخ۔ تاریٖخ ما چھِ رشتہٕ دار کٲنٛسے، نہ چھِ تاریٖخس ضدٕے کٲنٛسہِ سۭتۍ، نہ چھِ تاریٖخس دوستی کٲنٛسہِ سۭتۍ۔ یہِ چھِ تاریٖخ۔ مولا علی علیہ السلامس برونٛہہ کیٛاہ کیٛاہ نہٕ آو اسلٲمی حکوٗمتس منٛز انجام دِنہٕ، مگر مولا علی علیہ السلام ییٚلہِ ژوٗرِم خلیفہٕ بنٲوِکھ، چھا ٹھیٖک؟ تَمہِ وِزِ مولاہن بدلوو سُہ سورُے نظام، یعنی خاندان کِس بارس منٛز نہٕ اسلام یہِ، نہ، نہ۔ اسلام تُلہِ تٔمسٕے بنایہِ گورنر یُس اتھ اہل آسہِ، خاندٲنۍ نہٕ کینٛہہ۔ مےٚ چھُم رشتہٕ دار یہِ، نہ۔ پنُن بوے حضرت عقیل آس، عقیل چھُ بوے امیر المومنین علی ابن ابی طالب علیہ السلام، تٔمِس چھُ أچھن گاش کمٕے۔ دوٚپنس، میانہِ بایہِ، وۄنۍ بنیوکھ ژٕ خلیفہٕ، وۄنۍ بنیوکھ ژٕ حُکمران، مےٚ چھُ گورنمنٹ طرفہٕ پینشن ترٲنی وظیفہٕ، اتھ ہُراو تہٕ کینٛژھا، ہُراو تہٕ کینٛژھا۔ مولا علی علیہ الصلوۃ والسلام تُل سیٖکھ ٹُکرٕ ترٛووُن نارس منٛز، وۄزلووُن۔ پتہٕ ہیوٚتنس لاگُن سُہ۔ دوٚپنس، یا علی، یہِ کیٛاہ کوٚرتھ؟ دوٚپنس، یہِ کوٚرتھ یہِ نار برداشت ژےٚ؟ دوٚپنس، نہ۔ دوٚپنس، سُہ نار کِتھ پٲٹھۍ کَرَکھ برداشت؟ ژٕ چھُکھ مےٚ وَنان ژٕ کر خیانت، ژٕ پھر مُسلمانن، ژٕ پھر مُسلمانن، ژٕ کر ژوٗر مُسلمانن۔ دیٖن چھُ عدل تہٕ انصاف منٛگان۔ اَتہِ چھَنہٕ رشتہٕ دٲری چلان، اَتہِ چھِنہٕ جذبات چلان کِہیٖنۍ۔ گوٚو حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد بوٚڑ بار اکھ، یعنی کِتھ پٲٹھۍ گوٚو تٔمۍ سُنٛد تبلیغ کامیاب تہٕ تٔمۍ سٕنٛدۍ تبلیغن ترٛوو اثر معاشرس منٛز۔ سُہ اوس پانہٕ مساوات، برابری ٲس تٔمِس منٛز۔ اکھ صلواتھا پٔرِو۔ حالانکہِ حضرت رسول نازنین چھُ فرماوان، اکھ حدیث چھُ اَسہِ نِش، "ما اوذی نبی مثل ما اوذیت"، ییٖتیٛاہ مےٚ آزار وٲتۍ، تیٖتۍ وٲتۍ نہٕ کٲنٛسہِ نبیَس۔ جناب رسالت مآب چھُ فرماوان، "ما اوذی نبی مثل ما اوذیت"، ییٖتیٛاہ مےٚ آزار وُچھ، تیٖتۍ وُچھ نہٕ کٲنٛسہِ پیغمبرن۔ مگر کم آزار، کم آزار۔ اگر أسۍ پننٮ۪ن پیغمبرن ہٕنٛز کتھ کرو، مرحوٗم طباطبایی چھِ لیکھان، مہرِ تابان چھِ اتھ کِتابہِ ناو، فارسی پٲٹھۍ چھےٚ یہِ۔ اتھ منٛز چھِ لیکھان کہِ اکھ زمانہ اوس، تِمن ٲسۍ ونان اصحاب الرس۔ تِژھ کٔر تِمو گۄناہ، تِمو ترٛٲے پنٕنۍ پیغمبر زِندَے لگٲوِکھ کرٛیلٮ۪ن منٛز، مٲرِکھ تٔتی۔ کینٛہہ پیغمبر ٲسۍ تِم، کینٛہہ نبی ٲسۍ تِم، تِم آیہِ کُلۍ دۄدرٮ۪ن منٛز برنہٕ، بُتھِ اکھ آرٕ کرنہٕ۔ کینٛہہ آیہِ دیگن منٛز لگاونہٕ بنی اسرائیل پیغمبرن، بنی اسرائیلن منٛز۔ مگر رسول اکرمن وُچھ نہٕ یُتھ عذابا کینٛہہ۔ کنہِ شہرِ طائفس منٛز، یہِ مےٚ پٔتمہِ جمعہ عرض کوٚر، چھا صحیح کتھ؟ مگر توتہِ فرماوان رسول اکرم، "ما اوذی نبی مثل ما اوذیت"، یِتھ مےٚ آیہِ سختی پیش، یِتھ مےٚ آیہِ آزار، تِتھۍ آیہِ نہٕ بیٚیہِ کٲنٛسہِ نبیَس کینٛہہ۔ آزار چھُنہٕ ہمیشہِ جسمٲنی آسان کینٛہہ۔ آزار چھُنہٕ جسمٲنی یوت آسان، آزار چھُ روحٲنی تہِ آسان۔ کتہِ رسول اکرم سٕنٛز عظمت؟ کتہِ تِم عربٕکۍ جٲہِل یِم ونان ٲسِس، "یہِ چھُ کاہن، یہِ چھُ جادوگر، یہِ چھُ مجنون، نعوذ باللہ، یہِ چھُ شٲعر"؟ یہِ ٲس بٔڑ آزار رسول کریٖمس۔ مگر توتہِ ترٛووُن نہٕ پنُن مِشن کینٛہہ۔ ییٚتہِ اگر معموٗلی گامس منٛز کانٛہہ جان تہٕ نیک کٲم کرنہِ نیرِ، پتہٕ کرِ أمِس کانٛہہ یِتھے روب، یِتھے روب، أتی ترٛاوان سورُے، مےٚ چھُنہٕ ضوٚرتھٕے۔ رسول اکرمن وُچھ نہٕ روبٕے یوت کینٛہہ، کنہِ، کٔنٛڈۍ، تٔمۍ سٕنٛدٮ۪ن وتن آیہِ خار بِچھاونہٕ، خار کٔنٛڈۍ۔ فحوش آو تٔمِس دِنہٕ، کیٛاہ کیٛاہ نہٕ آو وننہٕ، کُس کُس نہٕ اَپُز آو تٔمِس گنٛڈنہٕ، مگر تٔمۍ ترٛوو نہٕ پنُن، یہِ ہسا یہِ، فرض أتی کِہیٖنۍ۔ اتھ چھِ ترٛےٚ وجہ وۄنۍ۔ ما اوذی نبی مثل ما اوذیت، ییٖتیٛاہ مےٚ آے آزار، تیٖتیٛاہ آے نہٕ بیٚیہِ کٲنٛسے۔ اکھ گوٚو جسمٲنی آزار، شعبِ ابی طالبس منٛز بایکاٹ کوٚرہکھ وغیرہ۔ بیٛاکھ گوٚو روحٲنی آزار، یعنی الگ الگ پام آیس دِنہٕ۔ بیٛاکھ گوٚو مستقبلُک آزار، کہِ رسول کریٖمس چھُ مستقبلس پٮ۪ٹھ تہِ نظر، أمِس چھِ پَے میانہِ پتہٕ کیٛاہ گژھِ میانہِ اہلِ بیتن۔ أمِس چھِ پَے کہِ یِم مےٚ کلمہٕ پرنٲے، تِم کیٛاہ کرن بُتھِ۔ یِمن مےٚ کلمٕچ تعلیٖم دِژ، یِم مےٚ حیوانو پٮ۪ٹھ انسان بنٲے، یِمے انسان کِتھ پٲٹھۍ بنن واپس حیوان، کِتھ پٲٹھۍ کرن ذبح میانٮ۪ن اہلِ بیتن، کِتھ پٲٹھۍ یی میانہِ کورِ ہُنٛد دروازٕ زالنہٕ، کِتھ پٲٹھۍ یِن میٲنۍ حسنین یِتھ پٲٹھۍ یا امام حسین علیہ السلام کربلاہس منٛز مارنہٕ۔ رسول کریٖمس چھُ یہِ توے ونان، ما اوذی نبی مثل ما اوذیت۔ توے چھُ حدیث اَسہِ نِش، ییٚلہِ تہِ کُنہِ ساتہٕ حضرت رسول اکرم امام حسین علیہ الصلوۃ والسلام روے وُچھِ ہے، امام حسین ٲسۍ لۄکٕٹۍ، پتہٕ اوس رسول کریم فرمان، ما لی ولیزید، مےٚ کیٛاہ کھیوٚو یزیدس؟ ما لی ولیزید، مےٚ کیٛاہ کھیوٚو یزیدس؟ گوٚو حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ کامیٲبی ہٕنٛدۍ راز ؤنۍ مےٚ اوترٕ پٮ۪ٹھ، پٔتمہِ جمعہ، آز چھُ تقریباً ژوٗرِم جمعہ اَتھ پٮ۪ٹھ، کہِ مےٚ ووٚن اکھ رازا چھُ کہِ عوامس منٛز اوس عوام سُے ہیوٗ، لُکن منٛز اوس لُکنُے ہیوٗ، انتقام اوس نہٕ کٲنٛسہِ ہٮ۪وان۔ ترٛیٚیِم وجہ ووٚن مےٚ، خۄش رو اوس، اخلاق ٲسِس۔ بیٛاکھ وجہ ووٚن مےٚ کہِ بخچان ٲسۍ جلدی۔ بیٛاکھ وجہ ووٚن مےٚ، صبر، صبرُک عظیٖم پہاڑ اوس۔ تہٕ أزیُک ووٚن مےٚ بیٛاکھ وجہ وۄنۍ، عدل تہٕ مساوات رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ کیٛازِ اسلام تہِ چھُ حُکمٕے دِوان، ان اللہ یامر بالعدل والاحسان۔ خۄدا چھُ حُکم دِوان، عدل کٔرِو، احسان کٔرِو۔ یہِ چھِ عدلٕچ صفت، مساواتٕچ صفت تہٕ برابری ہٕنٛز صفت چھےٚ واریاہ بٔڑ صفت۔ سٲنِس معاشرس، اَسہِ مُسلمانَن منٛز چھُنہٕ یہِ عدل روٗدمُت وۄنۍ کِہیٖنۍ۔ انصاف چھِنہٕ أسۍ کران، حقٕچ تہٕ حقیٖقتٕچ کَتھ چھِنہٕ أسۍ کران، حقٕچ تہٕ حقیٖقتٕچ کَتھ چھِنہٕ کران۔ اوترٕ اوس مےٚ اکھ فون کران، مےٚ حظ چھِ خبر کۭژاہ کٲم کٔرمٕژ أکِس جایہِ، تٔمۍ کھیٚیہِ نہ مٔزوٗری اَنٛد ہٮ۪تھٕے۔ یہِ کوٗتاہ گۄناہ چھُ؟ کُس جواب دِمو خۄدایَس؟ ہٮ۪کوا اکھ مُسلمان ہیٚکہِ مٔزوٗرۍ کٲنٛسہِ کھٮ۪تھ؟ ییٚتٮ۪ن امام صادق علیہ الصلوۃ والسلام فرماوان کہِ اگر کٲنٛسہِ وۄنۍ کُنہِ جایہِ مٔزوٗرۍ کٔر، وُنہِ آسہِ أمِس عٲرق وسٲنی، أمِس دِیِو اُجرت اَمیُک۔ یہِ مہٕ پرٛارنٲیوُن کینٛہہ، یہِ مہٕ پِٹنٲیوُن کینٛہہ، یہِ مہٕ لِتھنٲیوُن کینٛہہ، أمِس مہٕ دِیِو کھکھٕر کینٛہہ۔ بیٛاکھ وجہ، حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم تبلیغ کرنُک انداز کیٛاہ اوس۔ کُنہِ ساتہٕ چھِ ییٚلہِ أسۍ کانٛہہ نفر چھُ آسان گُمراہ گوٚمُت، وۄنۍ چھُ اَنُن یہِ وَتہِ پٮ۪ٹھ، یا کَروس روبٕے یٲتۍ، اَنون وَتہِ پٮ۪ٹھ۔ مہلام چھِس نہٕ أسۍ کران کینٛہہ، تعریٖف چھِس نہٕ أسۍ کران کینٛہہ۔ اَسہِ چھِ پَے روبو ذٔریعہٕ یی زیادٕ وَتہِ پٮ۪ٹھ، حالانکہِ یہِ چھِ غلط کَتھ۔ خۄداے فرماوان، نہ، روبو سۭتۍ چھُنہٕ کِہیٖنۍ اَندان۔ روب چھُ پننہِ جایہِ۔ سورہ احزاب، آیت نمبر 45۔ یا رسول اللہ، انا ارسلناک شاہدا و مبشرا و نذیرا و داعیا الی اللہ و سراجا منیرا۔ یا رسول اللہ، مےٚ بنوومکھ ژٕ شاہد، مبشر تہِ تہٕ نذیر تہِ بنوومکھ۔ مبشر کیٛاہ گوٚو؟ بشارت دینے والا، خوشخبری دینے والا، یُس لُکن خۄش کرِ۔ بیٛاکھ گوٚو انذار، یعنی نذیر۔ نذیر کیٛاہ گوٚو؟ کھوژناون وول تہٕ وُزناون وول۔ چھا صحیح کتھ؟ یا رسول اللہ، ییٚلہِ تربیت کرنی آسہِ کٲنٛسہِ، دۄشوے چیٖز چھِ ضروٗرت۔ خوشخبری تہِ چھَس دِنۍ، کھوژناوُن تہِ چھُ، روب تہِ چھُس کرُن، تعریٖف تہِ چھَس کرٕنۍ۔ تَوَے اوس خۄداوندِ کریٖم حضرت داوٗد علیہ السلامس فرماوان، یا داوٗد، ژٕ کر میٲنۍ کٲم اکھ۔ دوٚپنس، بہٕ کیٛاہ کرٕ؟ دوٚپنس، وانذر الصدیقین و بشر المذنبین۔ گۄناہ گارن دِ خوشخبری، ثواب گار کھوژناوُکھ۔ یہِ چھُ اُلٹے کتھ۔ خوشخبری ٲس دِنۍ کمن؟ ثواب گارن، نہ کہِ گۄناہ گارن۔ حضرت داوٗد علیہ السلام دوٚپُس، خۄدایا، تُہۍ کیٛاہ چھِو یہِ وَنان؟ بہٕ دِما گۄناہ گارن خوشخبری؟ دوٚپُس، آ، تِمن دِ خوشخبری۔ وانذر صدیقین تہٕ و بشر المذنبین۔ گۄناہ گارن دِ خوشخبری، ثواب گار کھوژناوُکھ۔ جناب، کِتھ پٲٹھۍ؟ دوٚپُس، گۄناہ گارن دپ، وبشر المذنبین بأن یقبل لهم التوبہ۔ تِمن دِ اکھ خوشخبری کہِ اگر تُہۍ توبہٕ کٔرِو، یِتھ پٲٹھۍ کٔرِو خۄداے قبوٗل، بامبرِزیو نہٕ کینٛہہ۔ ثواب گار چھِ کھوژناوان، تِمن دپ، اگر تھٲے تۄہہِ پننہِ جایہِ تکبر گوٚو ختم، تُہنٛز یہِ سٲرٕے عمل وملہٕ ختم، سورُے خاک، سورُے میٚژِ منٛز میٚژ۔ آ، یہِ چھِ صحیح کتھ۔ نبیَن ہُنٛد طریٖقے چھُ یِہوٚے، بشارت تہِ تہٕ انذار تہِ، کھوژناوان تہِ۔ تربیتس منٛز تہِ گژھِ نہ یی آسُن۔ ییٚلہِ بچہٕ اَسہِ تربیت کرناوُن چھُ، أمِس گژھِ بشارت تہِ دِنۍ، أمِس گژھِ انذار تہِ کرُن۔ ییٚتٮ۪ن انذارٕچ ضروٗرت چھِ، تتٮ۪ن انذار۔ ییٚتٮ۪ن بشارتٕچ ضروٗرت چھِ، تتٮ۪ن بشارت۔ یُس مول پننٮ۪ن اولادن زیادٕ بشارت چھُنہ دِوان، آ، تُہۍ چھِو بیسٹ، تۄہہِ ہیوٗ چھُ یی نہٕ کانٛہہ، تُہۍ چھِو یِتھ پٲٹھۍ، مگر انذار چھُکھ نہٕ کران کِہیٖنۍ، تِم بچہِ تہِ چھِ بِگڑان۔ تہٕ یُس مول راتس دۄہس کمچہٕ آسہِ اتھس کٮ۪تھ بچس، سُہ بچہِ تہِ چھُ ختم گژھان۔ دۄشوٕنی صوٗرتن منٛز گوٚو حُکمِ الٰہی چھُ رسول اکرمس، کیٛازِ یہِ چھُ اُمتُک مول کُس چھُ؟ حضرت رسول اکرم صلی اللہ۔ اصلی مول چھُنہ حضرت رسول نازنین۔ نبی کریم چھِ پانے فرماوان، یا علی، انا و انت ابوا هذه الامہ، ژٕ تہٕ بہٕ چھِ ییٚمہِ اُمتٕکۍ مٲلۍ، تہٕ اصلی روحٲنی مول سون چھُ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ أمِس چھُ خۄداے وَنان، تربیت کر یِمن بچن، اتھ اُمتس کر تربیت، مگر یُتھ نہٕ کھوژناوکھٕے یوت، کھوژنٲوزٮ۪کھ نہٕ کینٛہہ۔ کھوژناوُکھ تہِ، خوشخبری دِکھ، تعریٖف تہِ کرُکھ، مہلام تہِ کرُکھ۔ یہِ چھُ حُکمِ پروردگار تہٕ یہِ چھِ پالسی خۄداے سٕنٛز۔ یِہے پالسی گژھِ سانٮ۪ن گرن منٛز تہِ آسٕنۍ۔ کۭتیاہ بچہِ یِم کرٛش گٔمٕتۍ چھِ، تتھ کیٛاہ وجہ چھُ؟ قٲبِل لڑکہٕ، اصل، فِٹ، پران، لیکھان، مگر کرٛش گٔمٕتۍ، پھٕٹمٕتۍ، تِمن مۄکلیومُت سُہ أنٛدرٕ نہ سُہ پرسنیلٹی، تشخصٕے مۄکلیومُت۔ کیٛازِ؟ یِمن چھنہٕ زانٛہہ تعریٖفٕے آمٕژ کرنہٕ۔ یِمن آو ہمیشہِ مقایسہٕ کرُن، چون کزن وٕچھ کوٚت ووت، پِتُر وٕچھ تُہُنٛد کوٚت ووت، ہُمۍ سُنٛد بچہٕ پنیو ڈاکٹر چھُ وُنہِ أتی۔ یِم پھُٹۍ، یِم پھُٹۍ۔ اسلام اتھ ممٲنیت کران، ہاے نہ، مہٕ کٔرِوُکھ بچہٕ پنٕنۍ ذبح، مہٕ کٔرِوُکھ ذبح، مہٕ کٔرِوُکھ پنٕنۍ بچہٕ۔ خۄداے سُنٛد قانوٗنٕے چھُ، تربیت کٔرِو یِتھ پٲٹھۍ، انذار تہِ، بشارت تہِ، تعریٖف تہِ۔ اکھ تعریٖف چھُ انسانس کُنہِ ساتہٕ بدلاوان۔ فرماوان مولا الموحدین، قطب السالکین، امیر المؤمنین علی ابن ابی طالب۔ امیر کائنات فرماوان، الافراط فی الملامہ۔ کُنہِ ساتہٕ چھُنہ مول کران بچس ملامت، لُکن تھی والان عزت، ملامت کران۔ الافراط فی الملامہ، امیر کائنات فرماوان، ییٚلہِ ملامتس منٛز افراط یی کرنہٕ، زیادتی یی کرنہٕ، کینٛہہ گژھِ تہٕ رٹان أمۍ سٕنٛدِ نیٚچوِس، بس پاوان أمِس، لایان أمِس، بے عزتی کران، تشخص کران، تشخص ختم کران۔ الافراط فی الملامہ یشب نیران اللجاجہ۔ یُس یہِ بچہٕ چھُنہ، یہِ چھُ نیک بنان اَمہِ پتہٕ کینٛہہ۔ أمِس چھُ أنٛدرۍ کِنۍ سُہ، یہِ چھُ بنان سُہ شخصیتٕے عجیٖب۔ یشب نیران اللجاجہ، یہِ لجوٗج بنان۔ لجوٗج گوٚو سُہ ضدی، چِڑچِڑاپن، نفسٲنی تِم دٲدۍ وۄتھان۔ پتہٕ یِمن بچن وٕنکیٚس وٕچھان چھِ، ہے، یِمن چھِ اینزایٹی، یِمن بنان وننُے کینٛہہ، یِم چھِ جلدی بامبران۔ لۄکچار چھِ پرابلم گٔمٕژ۔ یِمن دۄہن یہِ مُر لۄکٕٹ چھَنہ ٲسمٕژ، یِمن دۄہن یہِ مُر زٔمیٖنَس منٛز روٗنِمٕژ چھَکھ نا، وۄنۍ چھُ آز بوٚڑ کُل گوٚمُت، اَتھ چھُ تٔتی حجر روٗدمُت، آز چھُ کُل ہوٚل۔ تران فِکرِ؟ یہِ چھُ اِسلامُک اصوٗل۔ سانٮ۪ن گرن منٛز چھُ کُنہِ ساتہٕ تیوٗتاہ لاڈ پیار بچن میلان، یِم چھِ گژھان ختم۔ تہٕ کینٛژن بچن چھِ تیٖژ سختی یِوان کرنہٕ، تِم تہِ چھِ گژھان ختم۔ کاش سیرت رسوٗلٕے پرہو، سیرتٕے وٕچھو، افراط و تفریطٕکۍ شکار گژھو نہٕ کینٛہہ۔ بہرحال، حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ طریٖقہ تبلیغ کیٛاہ اوس؟ اکھ اوس بشارت تہِ کران تہٕ انذار تہِ اوس کران۔ ییٚتٮ۪ن بشارتٕچ ضروٗرت پیٚیہِ ہے، تتٮ۪ن بشارت۔ ییٚتٮ۪ن انذارٕچ ضروٗرت پیٚیہِ ہے، تتٮ۪ن انذار۔ ییٚتٮ۪ن تعریٖف آسہِ ہے، تتٮ۪ن تعریٖف۔ ییٚتٮ۪ن سختی آسہِ ہے، تتٮ۪ن سختی۔ یہِ اوس حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم طریٖقہٕ۔ اچھا، نہج البلاغہ منٛز پرٕ بہٕ اکھ ٹُکرا اکھ، خطبہٕ نمبر 160۔ یہِ کوٚر مےٚ صُبحٲے ییٚتٮ۪ن، یہِ پوٗرٕ دِژ نہٕ اَتھ نظر کینٛہہ مےٚ۔ حضرت امیر المومنین چھُ اکھ خطبہٕ پران نہج البلاغس منٛز۔ شاید آو علی علیہ السلامس سوال کرنہٕ، یا علی، چانٮ۪ن نظرن منٛز کیُتھ اوس رسول اللہ؟ کیازِ یُتھ علی ونہِ رسول کیُتھ چھُ، تیُتھ ما ونہِ بیٚیہِ کانٛہہ؟ کِنہٕ ونہِ بیٚیہِ کانٛہہ؟ کٕہٕنۍ ہیٚکہِ نہٕ ؤنِتھ۔ بہٕ ونہٕ تۄہہِ کیازِ۔ وٲحد اَکُے نفر حضرت علی ابن ابی طالب، ییٚمۍ پننہِ زندگی ہٕنٛدۍ 33 ؤری گُزٲرۍ رسول اکرمس سۭتۍ۔ 10 ؤری قبل از اعلان نبوت، 23 ؤری بعد از اعلان نبوت، 33 ؤری۔ توے فرماوان امیر المومنین، زٕ ترٛےٚ بند پرٕ، بیٚکِس جمعس پرٕ بیٚیہِ ترٛےٚ بند۔ یہِ چھُ خطبہٕ نمبر 160 نہج البلاغُک۔ فتأسى بنبيك الأطيب الأطهر۔ بنٲوِن پنُن رول ماڈل رسول اکرم صلی اللہ علیہ۔ اطیب الاطہر، یہِ چھُ پاک رول ماڈل۔ اطہر، پاکن ہُنٛد پاک رول ماڈل۔ وعزاء لمن تعزى وأحب العباد إلى الله۔ یُس تہِ أمِس پنُن رول ماڈل بنایہِ، خداے کرِ تٔمِس پسند۔ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم چھُ آمتُے اَمہِ خٲطرٕ تاکہِ أسۍ بنو تٔمِس ہی، أسۍ وٕچھو تٔمۍ سٕنٛدۍ کردار کِتھۍ چھِ اَسہِ۔ مولا فرماوان، قزمت الدنيا قزما۔ حضرت رسول اکرمن روٚٹ تیُتُے دُنیا یوٗتاہ ضوٚرتھ اوسُس۔ قزمت الدنيا قزما، تیُتُے تُلُن دُنیا منٛز یوٗتاہ ضوٚرتھ اوسُس۔ ولم يعرها طرفا، دُنیاہس کٔرٕن نہٕ رغبت زانٛہہ، زانٛہہ ترٛٲوٕن نظر دُنیاہس کُن۔ أعظم أهل الدنيا كشحا، ساروی کھۄتہٕ سُہ نفر اوس رسول کریم، سُہ انسانا یُس ساروی کھۄتہٕ کم اوس پننِس شِکمس سیر کران دُنیا نِش۔ اکھ گوٚو ظٲہری شِکم، بیٛاکھ گوٚو نہ خواہشاتن ہُنٛد شِکم اوس کم کران سیر دُنیا نِش۔ عرضت عليه الدنيا فأبى أن يقبلها۔ علی فرماوان، دپان، تۄہہِ مہ گٔژھۍ نو راے تٔمِس میوٗل نہٕ دُنیا، توے اوس پتہٕ دُنیا ترٛوومُت تٔمۍ۔ نہ، عرضت عليه الدنيا، تٔمِس آو دُنیا برونٛہہ کنہِ پیش کرنہٕ، دُنیہٕچ لگجریس لایف دوٚپہس دِموے، یِتھ پٲٹھۍ کروے، ہُتھ پٲٹھۍ کروے۔ فأبى أن يقبلها، تٔمۍ دِژ لتھ اتھ دُنیاہس۔ رسول کریمن دِژ لتھ اتھ دُنیاہس۔ گوٚو، یہِ چھُ خۄدِ علی تہِ فرماوان علیہ السلام، یا دنیا غری غیری، دِ دھوکہٕ بیٚیہِ کٲنٛسہِ، مےٚ مہٕ دِ کینٛہہ، مےٚ چھُ مے ترٛیٚیہِ لٹہِ طلاق۔ بہرحال خۄدایا، واسطہٕ چھی حضرت رسول اکرم سٕنٛدِ عظمتُک، واسطہٕ چھی نبی مکرم اسلام سٕنٛدِ بجرُک تہٕ تھزرُک۔ یِم آیات تہٕ رٮ۪وایات ییٚتہِ نسن مےٚ پیش کٔرۍ تہٕ بیان کٔرۍ تُہنٛدِس خدمتس منٛز۔ خۄدایا، بواسطۂ رسول اکرم یِمن پٮ۪ٹھ عمل کرنُک توفیق کر اَسہِ نصیب۔ خدایا، أسۍ چھِ ہلمن کٮ۪تھ گۄناہ ہٮ۪تھ آمٕتۍ۔ سٲنۍ ہلم چھِ گۄنہو بٔرِتھ آمٕتۍ۔ سیاہ چھُ سٲنۍ نامۂ اعمال، روش سیاہ چھُ چانہِ بارگاہہِ منٛز۔ خدایا، وۄچھی واسطہٕ حضرت رسول اکرم سٕنٛدِ عظمتُک۔ خداوندا، سانٮ۪ن گۄنہن گُزران، سانٮ۪ن گۄنہن گُزران، عذابِ قبر نِش امان، فشارِ قبر نِش کرتہٕ آزاد، سکرت الموت کرتہٕ سانہِ خٲطرٕ آسان، منازل القبر کرتہٕ سانہِ خٲطرٕ آسان۔ خداوندا، یِم بٮ۪مار اَسہِ منٛز چھِ، مرضن منٛز گیٖر تہٕ گرفتار چھِ گٔمٕتۍ، واسطہٕ چھُے رسول عظمت، رسول اعظم صلی اللہ علیہ وآلہ وسلم، تٔمۍ سٕنٛدِس جانشین امیر المومنین علی ابن ابی طالب سُنٛد۔ خداوندا، یِمن بیمارن کر شفائے عاجل نصیب۔ خداوندا، عالم اسلامس کر اتحاد تہٕ اتفاق عطا۔ مسلمانن کر پانہٕ ؤنۍ اتحاد تہٕ اتفاق نصیب۔ اسلامٕکۍ دشمن، قرآنٕکۍ دشمن، یہود، سعود، اسرائیل، امریکہ، یِم سٲری کرتکھ نیست و نابود۔ لشکر اسلامس کٔرزِ فتح نصرت نصیب۔ بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. بسم الله الرحمن الرحيم. لا حول ولا قوة إلا بالله العلي العظيم. وصلى الله على سيدنا ونبينا أبي القاسم محمد. صل على علي أمير المؤمنين والفاطمة والحسن والحسين وعلي بن الحسين ومحمد بن علي وجعفر بن محمد. وموسى بن جعفر وعلي بن موسى ومحمد بن علي وعلي بن محمد. وحسن بن علي والقائم الحجة المهدي صلوات الله عليه وعليهم أجمعين. بسم الله الرحمن الرحيم. اللهم كن لوليك حجة ابن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم. اللهم ارزقنا توفيق الطاعة وبعد المعصية وصدق النية وعرفان الحرمة وأكرمنا بالهدى والاستقامة وسدد ألسنتنا بالصواب والحكمة. اللهم اقض حوائج الحاضرين. اللهم اقض حوائج الملتمسين برحمتك يا أرحم الراحمين. صلوات. أوصيكم عباد الله ونفسي بتقوى الله. نماز جمعہ کِس دوٚیمِس خطبس منٛز تۄہہِ سارنٕے مومنیٖنن تہٕ مومناتن منٛز چھُس یژھان دُنیہٕچ فلاح تہٕ ٲخرتس منٛز نجات۔ دُنیہُک طاقتور تریٖن نفر کھوٚژ اوترٕ اکہِ دۄہ، ژوٚل، ژوٗرِ بیوٗٹھ۔ دُنیہُک سپر پاور انسان، ییٚمِس سورُے دُنیا کھۄژان چھُ تٔمۍ سٕنٛدِ کولہٕ، ییٚمۍ سُنٛد دبدبہٕ پوٗرٕ دُنیاہَس منٛز چھُ، سُہ کھوٚژ۔ پتہٕ ژاو لۄکٹِس أکِس ٹرالی منٛز، لۄکٹِس أکِس کیٹرِنٛگ گاڑِ منٛز، تٔتی بیوٗٹھ۔ سۄ ٲس نہٕ گٲڑۍ تٔمۍ سٕنٛدِ خٲطرٕ کینٛہہ۔ تَتھ منٛز اوس سامان نا کھٮ۪ن چٮ۪نُک، سُہ کھٮ۪ن چٮ۪ن یُس جہازَن منٛز بٲگراونہٕ یِوان چھُ۔ تیُتھ ژاس خوف، پتہٕ ژاو توٗرۍ بسنہِ، پتہٕ ژاو توٗرۍ بیٚہنہِ۔ ترکی منٛز اوس سٔمِت، ترکی منٛز اوس اکھ نیٹوُک میٖٹِنٛگا اکھ، کنونشنا اکھ۔ تَتہِ اوس وۄنۍ نیٹو مٮ۪مبرن سارنٕے دعوت۔ ٹرمپن ووٚن، بہٕ گژھٕ پانے تور، بہٕ چھُس نہٕ کھۄژان کٲنٛسہِ، لُکھ چھِ مےٚ کھۄژان۔ ٹرمپ گوٚو پانے تور۔ یہِ دیُتُن ہٲوِتھ کہِ ترکی ہٕنٛز بارڈر چھِ لگان ایرانس سۭتۍ، بہٕ ما کھوٚژُس۔ ییٚلہِ وۄنۍ اَتہِ یہِ میٖٹِنٛگ ہیلڈ کٔرٕن، اَتھ منٛز شرکت کٔرٕن، پتہٕ درٛاو ٹرمپ پننِس تتھ جہازس منٛز، چوٗنٛکہِ امریکن پریزیڈنٹس چھُ آسان واریاہ زیادٕ پروٹوکال، أمۍ سُنٛد جہاز چھُ آسان الگ، أمِس چھُ واریاہ چیٖز تِم، سُہ کوٚت وَنو وۄنۍ ییٚتٮ۪ن تہٕ ضوٚرَتھ تہِ چھَنہٕ وَننٕچی۔ ییٚلہِ تَتھ جہاز چہِ ہیٚرِ کھوٚت، پَتہٕ کوٚرُن میٖڈیاہَس سۭتۍ الوداع، وۄنۍ درٛاس بہٕ ترکی انکارا منٛز درٛاس، خۄدا حافظ، تہٕ جہازُک دروازٕ گوٚو بنٛد۔ ہُپٲرۍ اوس اَمے جہازٕ کِنۍ بۄن۔ یہِ چھُو نہٕ سُنی سُنایی بات، یہِ چھُسو نہٕ بہٕ پانَے وَنان۔ نیٖرِو گٔژھِو کٔرِو سٔرٕچ، آز ییٚمیُک زمانہٕ چھُ۔ اَپٲری ژوٚل واپَس۔ جہازَس منٛز ژاو اَکہِ اَندٕ، بیٚیہِ اَندٕ ووت بۄن۔ تَپٲرۍ اوس نہٕ میٖڈیا اِستاد کِہیٖنۍ۔ یانۍ بۄن ووٚتھ، کھوٚت أکِس لۄکچہِ گاڑِ منٛز۔ سۄ لۄکٕٹ گٲڑۍ چھِ آسان، چوٗنٛکہِ یِم چھِ آسان کینٛہہ گاڑِ، کنٹینر یِمن منٛز چھِ آسان پتہٕ، تِم چھِ جہازس منٛز یِم چِپس نِوان، مِٹھٲے نِوان، جوٗس نِوان، کینٛہہ نِوان، تٔتھۍ منٛز بیوٗٹھ ژٮ۪ل کٔرِتھ۔ اَتہِ پٮ۪ٹھ نیوٗکھ یہِ رن وے کِنی، کھولُکھ بیٚکِس جہازس۔ ہے، یہِ کتھ اوس یوٗت کھۄژان؟ یہِ چھُ تٲریٖخس منٛز گۄڈٕنِکہِ پھِرِ گوٚمُت، یوٗ ایسُک پریزیڈنٹ چھُ یِتھ پٲٹھۍ ژوٚلمُت، جہاز منٛز ووٚتھمُت، کھوٚتمُت بیٚکِس جہازس، پتہٕ کھوٚتُکھ تتھ بلایہِ منٛز، ییٚتٮ۪ن مُشُک تہِ آسہِ أنٛدرٕ کنہِ، مُمکِن چھُ اے سی آسہِ ہا نہٕ تتہِ کِہیٖنۍ، کیٛازِ پریزیڈنٹ آف یوٗ ایس ہیٚکہِ نہٕ اے سی ورٲے روٗزِتھ کِہیٖنۍ، تٔمۍ سُنٛد پروٹوکال چھُ الگ۔ سُہ آسہِ نہٕ تیٖژاہ تنٛگ جایہِ منٛز زندگی منٛز ژامتُے زانٛہہ، یُس تٔمِس اژُن پیوٚو۔ خبر خوف کٔمۍ سُنٛد اوسُے ژےٚ اتہِ نَسن؟ ژٕ کٔمِس کھوٚژُکھ آز تام؟ آز تام کھوٚژُکھ نہٕ زانٛہہ۔ مگر کھوٚژُکھ ژٕ تٔمِس، کھوٚژُکھ ژٕ تِمن، یِمن ایمان چھُ خۄداوندِ کریٖم سُنٛد، خۄداوندِ کریٖمس پٮ۪ٹھ یوٗتاہ کہِ یُس کھوژِ ذاتس، تس کھوژِ عالم، ادنا جِن تہٕ اِنسان، یُس پنُن پان حوالہٕ کرِ خۄدایس۔ ژےٚ لوٚگُے وۄنۍ مُقابلہٕ تتھ اُمتس سۭتۍ، یِمو موت چھِ ہارنٲومٕژ کربلاہسٕے منٛز۔ یِمو چھُ موتس شِکست دِژمٕژ کر تام۔ یہِ چھےٚ سۄ اُمت اکھ، یہِ چھُ سُہ طبقہ اکھ، یِم چھِ امام حسین علیہ السلام سٕنٛز شیدٲیی تِم، یِہٕنٛدۍ امامن تمہِ دۄہ 1400 ؤری برونٛہہ کوٚر اعلان کہِ خط الموت علی ولد آدم مخط القلادۃ علی جید الفتیٰ۔ أکِس مومن سٕنٛدِ خٲطرٕ چھِ موت تِژھٕے، یِتھ پٲٹھۍ أکِس جوان مہرِنہِ ہٕنٛدِ خٲطرٕ چھُ آسان سۄنہٕ سُنٛد ہار۔ اتھ مُتعلق اوس بیٚیہِ تہِ وَنُن۔ پتہٕ گوٚو ٹرال آل اوور دُنیاہَس منٛز، گوٚو یہِ ٹرال واریاہ زیادٕ۔ یا وَننہٕ أمۍ کیٛاہ کوٚر، کِتھ پٲٹھۍ ژوٚل، پَتہٕ کھوٚت بیٚیہِ واپَس، پَتہٕ درٛاو۔ بہرحال، سُہ اوس مےٚ اَکھ یہِ وَنان کہِ تاکہِ ایٖمانٕچ حرارت گژھِ، یُتھ ییٚمِس یہِ سُہ موسٹ پاورفُل اِنسان چھُ دُنیاہُک، یہِ چھُ کھۄژان، أمِس چھِ نَٹھ۔ کیٛازِ؟ أمِس چھِ پَے ایرانس منٛز چھُ جلوٗس نیران، کٲنٛسہِ مُلکس چھنہٕ تیٖژاہ سکت تہٕ طاقت۔ نیر گژھ ژٕے لیکھ ییٚتھۍ مُلکس منٛز بورڈ اکھ، ساین بورڈ اکھ، ییٚمہِ مُلکُک کانٛہہ تہِ باشندٕ لیکھِن، بہٕ ہسا مارن ٹرمپ۔ شام تام آسہِ اٮ۪رٮ۪سٹ گوٚمُت، بیٚیہِ ترٛاونَس نہٕ یَلہٕ تہِ کِہیٖنۍ، بیٚیہِ گژھِ بۄن پٮ۪ٹھ ہیوٚر تام تھر تھر سارنٕے، تمامَن گژھِ تھر تھر۔ اگر ژٕ یُتُے یوت لیکھکھ بورڈس پٮ۪ٹھ نیٚبرٕ کنہِ، بہٕ ہسا مارن ٹرمپ۔ تہران کٮ۪ن سڑکن پٮ۪ٹھ، قم کٮ۪ن سڑکن پٮ۪ٹھ چھُ پٔتمیو شیٚیو رٮ۪تو پٮ۪ٹھ لیکھتھٕے یہِ کہِ أسۍ مارون ٹرمپ۔ یہِ لیکھُن تہِ چھُنہ بٔڑ کتھا اکھ۔ یعنی یہِ مُلک چھُنہٕ کھۄژان۔ نہ کھوٚژُے، أمۍ دیُت ہٲوِتھ کہِ بیٚیہِ ییٚمِس نِش ایٖمانُک طاقت آسہِ، سُہ مُلک چھُنہٕ جُکان کٲنٛسے نِش۔ ہٲوِتھ دیُت أمۍ یہِ کتھ۔ بیٚیہِ یُس پیکٹ اکھ گوٚو، مکہ ایگریمنٹ پیکٹ، ترٛےٚ مُلک رلے پانہٕ ؤنۍ۔ اتھ چھُ مُختٔلِف کران مُختٔلِف توجیٖہات کہِ شاید چھُ یہِ یِم امریکن بیسہٕ سعودیَن دِژمٕژ چھَنہ، سُہ لاگُن چھُنہ کٲنٛسہِ دِوان زٔمیٖن لاگُن، سعودی عربن چھُ زٔمیٖن پنُن لاگُن دیُتمُت امریکہس، چھُنہ پنٕنۍ ناموٗس کٔرمٕژ حوالہٕ تٔمسٕے۔ وۄنۍ چھُ ضروٗری ییٚلہِ امریکہ حملہٕ کرِ ایرانس پٮ۪ٹھ، ایرانس چھُ واپس سعودی عربیَس پٮ۪ٹھ تِمن بیسن پٮ۪ٹھ حملہٕ کرنُے۔ تہٕ پتہٕ چھِ مُسلمان ناراض گژھان، نہ، سعودی عربہٕ کٮ۪ن تِمن امریکی بیسن پٮ۪ٹھ متہٕ کٔرتو حملہٕ۔ کیٛازِ؟ یِم چھِنہ اَتہِ یِمن رِشتہٕ دار لگان۔ سعودی عربس چھُ امریکہ رِشتہٕ دار لگان۔ مےٚ ٲس نہٕ یہِ پَے رِشتہٕ دٲری چھےٚ، پتہٕ بوٗز مےٚ تہِ۔ تَنہٕ پٮ۪ٹھ چھُس نہٕ بہٕ وَنان زیادٕ، یَتھ منٛز مُسلمانن چھُ دِلس ٹھیس واتان اَمہِ سۭتۍ۔ سارنٕے مُسلمانن نہٕ کینٛہہ، مُسلمانن چھِ أکِس لۄکٹِس طبقس أکِس، باقین چھِ سارنٕے حقیٖقت پَے کیٛاہ چھِ۔ پوٗرٕ جہانِ اسلامس چھِ حقیٖقت پَے۔ وۄنۍ البتہ اَتھ یُس یہِ پیکٹ اکھ گوٚو، اسلامک نیٹو بننٕچ کوٗشِش چھِ گژھان، اَتھ کوٚر شاید ایرانن welcome تہِ۔ تقریٖباً ییٖتِس کالس مےٚ وٕنکیٚس تام یاد چھُ، اَتھ کوٚر ایرانن welcome. خبر یہِ کٕہٕنٛدِس مفادس منٛز گژھِ برونٛہہ کُن، سُہ وٕچھو۔ سُہ اِنسان وٕچھِ وۄنۍ یہِ کٕہٕنٛدِس مفادس منٛز گژھِ۔ ترٛیٚیِم اکھ، ذٲتی طور یِم سوشل میٖڈیا ذٔریعہٕ أکِس چیٖزس کرو أسۍ کنڈیم۔ کرگِلُک اکھ مولوی صٲبا ووٚتھمُت، تٔمۍ چھِ اہانت کٔرمٕژ حضرت امام خامنہ ای سٕنٛدِس بارس منٛز۔ کیٛاہ تام چھُ تٔمِس ناو، مےٚ گوٚو مٔشِتھ، رضا جنتی۔ تہٕ یِم عنٲصِر چھِ کرگِل پٮ۪ٹھ کٔشیٖرِ تام۔ یِم عنٲصِر چھِ واریاہ، مطلب، کٔشیٖرِ منٛز چھِ واریاہ کم، مگر کرگِلس منٛز ٲسۍ گۄڈٕ پٮ۪ٹھَے یِم نموٗدار گٔمٕتۍ۔ تہٕ یِم مُخالِف یا ضدِ ولایتِ فقیہ چھِ، یِم چھِ کینٛہہ نفر۔ بہرحال، شُکر خۄدایَس کُن، أسۍ چھِ اَمہِ تَلہٕ بٔچِتھ، مگر اَسہِ منٛز تہِ ہٮ۪کَن یِم یِتھۍ عنٲصِر پٲدٕ گٔژھِتھ۔ بہرحال، تہٕ تٔمۍ سٕنٛدِس اَتھ بیانَس، یُس تٔمۍ مُخالفت کٔرمٕژ چھےٚ، بیٚیہِ تہٕ رہبرِ انقلاب اسلامی سٕنٛدِس ذاتَس پٮ۪ٹھ، تہٕ تَتھ ییٖژاہ تَگان چھےٚ تہٕ ییٖژاہ پَزِ تہِ، تیٖژ چھِ أسۍ اَتھ مذمت کران۔ خۄدایا، واسطہٕ چھی حضرت رسول اکرم سٕنٛدِ عظمتُک۔ خۄداوندا، یتھ سمنس تہٕ پرنس کر شرفِ قبولیت عطا۔ سٲنِس منٛگنس کٔرزِ شرفِ اجابت نصیب۔ بحق بسم اللہ الرحمن الرحیم۔ انا اعطیناک الکوثر۔ فصل لربک وانحر۔ ان شانئک هو الابتر۔ بر محمد۔